اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ ٹاٹھیو بچو، آز چھُ اَسہِ پَرُن سون بدن، صفہٕ نمبر چھُ 29۔ تُہۍ کھُلٲیِو سٲری پنٕنۍ پنٕنۍ کِتاب، صفہٕ نمبر کٔرِو 29۔ سٲنِس سبقَس چھُ ناو سون بدن۔ سون بدن یعنی سون جسم، سون جسم۔ کَلہٕ، تۄہہِ چھوا پتہ کَلہٕ کَتھ چھِ وَنان؟ ٹاٹھیو بچو، یہِ چھُ یَتَتھ کَلہٕ، أکیٛاہ مَس اَندَر۔ یہِ چھُ کَلہٕ۔ کَلَس پٮ۪ٹھ چھِ کھَسان مَس۔ کَلَس پٮ۪ٹھ چھِ آسان اَسہِ مَس۔ تُہۍ ترٛٲیِو سٲری مَستَس پٮ۪ٹھ اَتھٕ۔ أتی یہِ تُہۍ وٕچھِو، أتی وٕچھِو تُہۍ کَلہٕ کیٛاہ چھِ آسان۔ کَلہٕ۔ کٲڈۍ، کٲڈۍ۔ کٲڈۍ چھِ آسان کَلَس اَندَر۔ کٲڈۍ کیٛاہ چھِ آسان؟ کَلَس اَندَر۔ کٲڈۍ، یِم گٔے کٲڈۍ۔ میادٕ، میادٕ، یہِ کینٛژھا أسۍ کھٮ۪وان چھِ، یہِ کینٛژھا أسۍ چٮ۪وان چھِ، سُہ چھُ واتان میادَس منٛز۔ کَتھ منٛز چھُ واتان؟ میادَس منٛز۔ شوٗش، شوٗش۔ ٹاٹھیو بَچو، أسۍ چھِ شاہ کھالان، أسۍ چھِ شاہ والان۔ یُس أسۍ اَرِ والان چھِ، سُہ چھُ کَتھ منٛز چھِ واتان؟ شوٗشَس منٛز۔ اَتھٕ۔ ٹاٹھیو بَچو، یہِ گوٚو اَتھٕ۔ کیٛاہ گوٚو؟ اَتھٕ۔ یہِ کینٛژھا کٲم چھِ أسۍ کَران، سُہ چھِنہ اَتھٕ سۭتۍ أسۍ کَران، یَتھ چھِ وَنان اَتھٕ۔ أچھ۔ ٹاٹھیو بَچو، أسۍ چھِ یِمو أچھو سۭتۍ پَنُن أنٛدۍ پوٚک وٕچھان۔ پرٛٮ۪تھ کینٛہہ چیٖز چھِ أسۍ وٕچھان یِمو أچھو سۭتۍ۔ یہِ گوٚو أچھ۔ سٲنِس بدنَس چھِ واریاہ اَنٛگ۔ سٲنِس بدنَس منٛز چھِ واریاہ اَنٛگ۔ کینٛہہ چھِ أنٛدری تہٕ کینٛہہ نیٚبری۔ ٹاٹھیو بَچو، اَسہِ چھِ بدنَس منٛز واریاہ اَنٛگ۔ چھِنہ واریاہ اَنٛگ؟ کینٛہہ چھِ أنٛدری، کینٛہہ چھِ نیٚبری۔ یِم أنٛدری چھِ آسان، تِم چھِنہٕ أسۍ ہٮ۪کان وٕچھِتھ کینٛہہ۔ تہٕ کینٛہہ چھِ نیٚبری، یِم نیٚبرٕ چھِ، تِم چھِ ہٮ۪کان أسۍ بوٗزِتھ یِن۔ ٹاٹھیو بَچو، أنٛدری چھِ أسۍ، مِثال کے طور پر، أنٛدری چھِ میادٕ، تُہۍ چھِوا ہٮ۪کان سُہ وٕچھِتھ؟ ما چھِو ہٮ۪کان وٕچھِتھ؟ أنٛدری چھِ شوٗش، تُہۍ چھِوا ہٮ۪کان سُہ وٕچھِتھ؟ ما چھِو ہٮ۪کان وٕچھِتھ؟ أنٛدری چھُ أنٛدرَم، ما چھِ ہٮ۪کان أسۍ تِم وٕچھِتھ؟ أڑۍ اَنٛگ چھِ نیٚبرِ، یِم نیٚبرِ اَنٛگ چھِ، تِم چھِ أسۍ ہٮ۪کان وٕچھِتھ۔ أچھ ہٮ۪کان چھِنہٕ أسۍ وٕچھِتھ؟ ٲس ہٮ۪کان چھِنہٕ أسۍ وٕچھِتھ؟ نَس یِوان چھِنہٕ اَسہِ سۭتۍ بوزنہٕ؟ یِم أنٛدرِم اَنٛگ چھِ، تِم چھِنہٕ أسۍ ہٮ۪کان وٕچھِتھ کینٛہہ۔ یِم نیٚبرِم اَنٛگ چھِ، تِم چھِ أسۍ ہٮ۪کان وٕچھِتھ۔ نیٚبرِم اَنٛگ، نیٚبرِم اَنٛگ۔ کَلہٕ، کَلہٕ کیٛاہ چھِ ٹاٹھیو بَچو؟ نیٚبرِم اَنٛگ۔ أچھ، أچھ کیٛاہ چھِ؟ نیٚبرِم اَنٛگ۔ کَن، کَن کیٛاہ چھِ؟ نیٚبرِم اَنٛگ۔ نَس، نَس تہِ چھِ نیٚبرِم اَنٛگ۔ زَنٛگ، زَنٛگ تہِ چھِ نیٚبرِم اَنٛگ۔ کھۄر، کھۄر تہِ چھِ نیٚبرِم اَنٛگ۔ اَتھٕ، اَتھٕ تہِ چھِ نیٚبرِم اَنٛگ۔ نیٚبرِم اَنٛگ گٔے تِم اَنٛگ یِم أسۍ ہٮ۪کو وٕچھِتھ، یِم أسۍ ہٮ۪کو وٕچھِتھ، یِم بوزنہٕ چھِ یِوان۔ أنٛدرِم اَنٛگ، أنٛدرِم اَنٛگ گٔے تِم اَنٛگ یِم نہٕ أسۍ اَتھِ اَنہِ کینٛہہ۔ میادٕ، میادٕ کیٛاہ چھِ؟ أنٛدرِم اَنٛگ۔ شوٗش، شوٗش تہِ چھِ أنٛدرِم اَنٛگ۔ وٲنِج، وٲنِج تہِ چھِ أنٛدرِم اَنٛگ۔ کٲڈۍ، أنٛدرِم، یِم چھِ سٲری أنٛدرِم اَنٛگ۔ وۄنۍ کِم گٔے أنٛدرِم اَنٛگ؟ یِم نہٕ أسۍ اَتھِ اَنہِ کینٛہہ۔ وَلہٕ أسۍ دِمو بیٚیہِ اَکھ تعلیٖم۔ کَلہٕ، کٲڈۍ، میادٕ، شوٗش، اَتھٕ، أچھ۔ سٲنِس بدنَس چھِ واریاہ اَنٛگ، کینٛہہ أنٛدری تہٕ کینٛہہ نیٚبری۔ أنٛدرِم اَنٛگ: کَلہٕ، أچھ، کَن، نَس، زَنٛگ، کھۄر، اَتھٕ۔ أنٛدرِم اَنٛگ: میادٕ، شوٗش، وٲنِج، کٲڈۍ، أنٛدرِم۔